تاجدار فرماوان، یتھ واوٕ حالے ژونگ کُس زالے؟ اے میانہِ پیٖرٕ، یہِ کُس واو؟ دوٚپُن، یہِ چھُنہٕ واو کُلٮ۪ن ہُنٛد کینٛہہ، یہِ چھُنہٕ واو طوٗفانُک کینٛہہ، یہِ چھُنہٕ واو امہِ روٗدُک کینٛہہ۔ تیٚلہِ کیٛاہ؟ دوٚپُن، یہِ چھُ واو بے حیٲیی ہُنٛد واو۔ یہِ چھُ واو بہرا روی ہُنٛد واو۔ علمدار فرماوان، اتھ واوس منٛز کُس نیرِ؟ یُس یہِ ژونگ زالہِ۔ یہِ چھُنہٕ یہِ ژونگ کینٛہہ یُس ژٕ زالان چھُکھ، بٔتۍ چھُکھ زالان، ژونگ چھُکھ زالان، گیس چھُکھ زالان، یا ژٕ ٹیوب لایٹ چھُکھ زالان۔ علمدار چھُے نہٕ اتٮ۪تھ ژےٚ یہِ ژونگ ونان کینٛہہ۔ دوٚپُن، یہِ ژونگ چھِ علمُک ژونگ۔ یہِ ژونگ چھُ سُہ ژونگ یُس ژٕ پننِس علاقس اندر زالکھ، درسگاہچہِ شکلہِ اندر۔ دوٚپُن، تِلہٕ کنہِ زالہوس علم تہٕ دیٖن۔ اتھ چھنہٕ پیٹرولٕچ ضرورت، اتھ شمہٕز کینٛہہ، اتھ چھنہٕ ڈیزلٕچ ضرورت کینٛہہ۔ تیٚلہِ؟ دوٚپُن، اتھ چھِ ضرورت علم تہٕ دیٖن۔ تِلہٕ کنہِ زالہوس علم تہٕ دیٖن۔ یعنی پننٮ۪ن بچن دِیِو علمٕچ تعلیٖم۔ کُس علم؟ سُہ گوٚو ٲخرتُک علم۔ کُس علم؟ قرآن مجیدُک علم۔ کُس علم؟ فقہُک علم۔ تاکہ أمِس لگہِ پننہِ زندگی ہٕنٛز پتہ، مےٚ کیٛاہ چھُ کرُن، شریعت کیٛاہ چھُ مےٚ ونان، قرآن کیٛاہ چھُ مےٚ ونان، اسلام کیٛاہ چھُ مےٚ ونان، اس کو اس کے اوپر نظر رہے گی۔ توے چھِ اَسہِ چھُ کلمہٕ پوٚرمُت زبٲنۍ، مگر دِلس منٛز وول نہٕ یہِ کلمہٕ اَسہِ زٕہٕنۍ، سنے نہٕ اتھ کلمس ژٕ تہٕ بہٕ زٕہٕنۍ۔ اتھ ووٚن علمدار ملک کشمیر رحمت اللہ تعالیٰ علیہ فرماوان، لا الہ الا اللہ، صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم، ہر مۄکھ وُچھُم پننُے پان۔ کیٛاہ وَنان علمدار؟ دَپان، مےٚ ہسا پوٚر یہِ کلمہ لا الہ، کلمہٕ پٔرِتھ سنیوس بہٕ اتھ کلمس۔ أسۍ چھِ کلمہٕ پٔرتھٕے رٹان رِشوت۔ أسۍ چھِ کلمہٕ پٔرتھٕے کھٮ۪وان حرام۔ أسۍ چھِ کلمہٕ پٔرتھٕے کھٮ۪وان سوٗد۔ أسۍ چھِ کلمہٕ پٔرتھٕے کران بے حیٲیی۔ کھیوٚو سوٗد لُکن ہُنٛد، پتہٕ تھوٚو مکانس لیکھِتھ، "ھذا فضل ربی، من فضل ربی"۔ یہِ چھُ میٲنِس رۄب سُنٛد فضل۔ ہتا یہِ کتہِ گوٚو فضل پتہٕ؟ یہِ حظ چھُ لُکہٕ ہُنٛد حق، یُس ژےٚ کھیوٚمُت چھُتھ۔ اللہ تعالیٰ بچٲوِن، اللہ تعالیٰ کٔرِن رحم۔ ایسے معاملات ہے دنیا میں۔ أسۍ چھِ ونان أسۍ چھِ مسلمان، مگر مسلمان سُنٛد کردار کیٛاہ گژھِ آسُن؟ مسلمان سُنٛد کریکٹر کیٛاہ گژھِ آسُن؟ مسلمان سُنٛد وتیٖر کیٛاہ گژھِ آسُن؟ کبھی ہم نے رسول اللہ صلی اللہ علیہ وسلم کا مطالعہ کیا ہی نہیں۔ ییٚلہِ کوہِ صفس پٮ۪ٹھ کھوٚت چون تہٕ میون پیغمبر جناب محمد رسول اللہ، واز پوٚرُن مشرکانِ مکہ۔ کمن؟ ہاں، یِمن پوٚرُن واز۔ واز کیٛاہ پوٚرنکھ؟ یہِ نہٕ کینٛہہ تُہۍ مٲنِوُن خۄدا، نہ نہ، گۄڈٕ نہٕ یہِ دعوت کینٛہہ۔ یہِ نہٕ کینٛہہ تُہۍ پٔرِو کلمہ لا الہ الا اللہ محمد رسول اللہ، نہیں، یہ دعوت میرے نبی نے پہلے نہیں دی۔ تاجدارن فرمو یِمن، اے مکہ کیو لوکو، مےٚ چھُوا پٔزۍ یور مانان؟ کیٛاہ؟ پیش کیٛاہ کٔرٕن؟ پنٕنۍ ذات۔ مےٚ چھُوا پٔزۍ یور مانان؟ یِم ؤتھِس واپس، أسۍ حظ چھِ پٔزۍ یور ژٕ مانان۔ مُشرِک حظ مُشرِک، أسۍ چھِ ژٕ پٔزۍ یور۔ ژےٚ نہ حظ چھُتھ نہٕ وُنیُک تام زانٛہہ اَپزُے ووٚنمُت۔ یہِ چھِ تِم کران، یِم نہٕ حضوٗرس مانٲنی چھِ۔ تِمے چھِ ایٚکسیپٹ کران، ژےٚ چھُتھ نہٕ وُنیُک تام کیٛاہ کوٚرمُت؟ ترٛاو پانس نظر، وٕچھ کوتاہ اَپُز چھُ کران۔ فون کرو تہٕ اَپُز، دُکانس پٮ۪ٹھ بیٚہمو تہٕ اَپُز، کسٹمر یی تہٕ اَپُز، نٮ۪بر نیرو تہٕ اَپُز۔ کیٛاہ نماز؟ کیٛاہ روزٕ؟ کیٛاہ زکوٰۃ؟ کیٛاہ حج؟ تاجدار چھُ گۄڈٕنیُک کلام فرماوان، اے مکہ کیو لوٗکو، کیٛاہ تُہۍ چھِوا مےٚ پٔزۍ یور؟ پیش کیٛاہ کٔر؟ دوٚیِم فرمونکھ، تُہۍ چھِوا مےٚ امانت دار مانان؟ کیٛاہ؟ زٕ چیٖز کٔرۍ بیان جناب نبی تاجدار مشرکان مکہ۔ دوٚیمہِ کتھِ تہِ آو جواب اورٕ، نعم، أسۍ حض چھِ ژٕ امانت دار تہِ مانان۔ گوٚو تاجدارس میوٗل اورٕ یِہنٛدِ طرفہٕ سپورٹ، مشرکان مکہ کہِ طرفہٕ میوٗل یِمن سپورٹ۔ دوٚپُن، یِم چھِ مےٚ کیٛاہ مانان؟ پٔزۍ یور تہِ۔ دوٚیِم، یِم چھِ مےٚ مانان امانت دار تہِ۔ اَمہِ پتہٕ کٔر تاجدارن کتھ۔ کیٛاہ فرمونکھ؟ دوٚپنکھ، اگر بہٕ تۄہہِ ونو، یتھ پہاڑس پٔتۍ کِنۍ چھُ اکھ لشکر یِنہٕ وول، یُس تۄہہِ پٮ۪ٹھ کرِ حملہٕ، کیٛاہ تُہۍ کٔروا اتھ کتھِ پٮ۪ٹھ یقین؟ یِم ؤتھِو واپس، اے محمد بن عبداللہ رضی اللہ صلی اللہ تعالیٰ علیہ وسلم، اگر ژٕ چھُکھ ونان یتھ پہاڑس پٔتۍ کِنۍ چھُ لشکر یِنہٕ وول، پتہٕ کرِ سُہ اتھ پٮ۪ٹھ حملہٕ، ہم یہ ماننے کے لیے تیار ہیں۔ کیوں؟ کیازِ کہ آج تک آپ نے کبھی جھوٹ بولا ہی نہیں۔ دوٚپنکھ، اے مکہ کیو لوکو، یِتھ پٲٹھۍ تُہۍ اتھ کتھِ پٮ۪ٹھ چھِو یقین کران کہِ یتھ پہاڑس پٔتۍ کِنۍ چھُ لشکر یِنہٕ وول، حالانکہ چھُنہٕ کینٛہہ، مگر تۄہہِ کوٚروٕ اتھ کتھِ پٮ۪ٹھ یقین، تلا کٔرۍتو یتھ کتھِ پٮ۪ٹھ تہِ یقین، سُہ خدا چھُ اکھ۔ دِژنکھ امہِ پتہٕ کٔمۍ سٕنٛز دعوت؟ سُہ رب چھُ اکھ، سُہ وحدہ لا شریک چھُ اکھ۔ یِم مہ مانن، مگر أمِس اوس پننُے پیٚتٕر ابو لہب، أمِس اوس پننُے قبیلہٕ ابو جہل۔ یِمو دوٚپُس، ہیو محمد بن عبداللہ، ژےٚ چھیا اصلی یِہوٚے کتھ ونٕنۍ کہِ خدا چھُ کُن وحدہ لا شریک؟ ژٕ چھُکھا یژھان اَسہِ نۄمن پننٮ۪ن معبوٗدن نِش ڈالُن؟ اما یِمو کٔڑۍ کھۄرو منٛز کھۄربان، یِم لٲیِکھ جناب نبی تاجدار علیہ السلام، ژوٚلرووُکھ جناب محمد رسول اللہ۔ کوہِ صفا پٮ۪ٹھ ووٚتھ بۄن محمد رسول اللہ۔ دیٖنٕچ دعوت دِژٕن یِمن، مگر دوٚپنکھ، متہٕ کٔرۍتو یِمن کنٮ۪ن پوٗجا، متہٕ مٲنۍتوکھ یِم کنہِ خدا۔ یہِ تہِ چھِ اکھ مخلوق اکھ، یِمن ہُنٛد تہِ چھُ خدا ذاتِ پاکہِ حضرت خدیجہ رضی اللہ عنہا گٔے دیوان نبی تاجدار علیہ الصلوۃ والسلام۔ وجہ کیٛاہ گوٚو؟ دپان ہر ؤری ٲس خدیجہ مال دِوان بیٚین آے۔ دپان ٲسِکھ تجارت کرنہِ نِیِو۔ دپان اکہِ دۄہ نیوٗ أمۍ سُنٛد مال نبی تاجدار۔ یُتھُے تاجدار اورٕ واپس آے، دپان خدیجہ رضی اللہ تعالیٰ عنہا، یوٗت ٲسٕس نہٕ بہٕ کُنی ؤری زینان، یوٗت بہٕ ییٚمہِ ؤری زیننٲوٕس جناب محمد رسول اللہ۔ دوٚپُن، یُتھ امانت دارٕے چھُنہٕ کانٛہہ، یِتھ اخلاقٕے چھِنہٕ کٲنٛسہِ، یُتھ کردارٕے چھُنہٕ کٲنٛسہِ، یُتھ کردار چھُ جناب محمد رسول اللہ۔ امی تاجدارس آو عرض کرنہٕ، اے نبی علیہ السلام، اسہِ ؤنۍتو مسلمان کُس گوٚو؟ تاجدار علیہ السلامن فرمونکھ، اے میانیو صحابو، المسلم من سلم المسلمون من لسانه ويده۔ دوٚپنکھ، مسلمان گوٚو سُہ، ییٚمۍ بیٛاکھ مسلمان محفوٗظ تھوٚو پننیو اتھو سۭتۍ تہٕ پننہِ زبٲنۍ سۭتۍ۔ نماز چھِ پران، مگر ہمسایس چھُ تکلیف۔ نماز چھِ پران، مگر رشتہٕ چھِ ژھٕنان ژٔٹِتھ۔ نماز چھِ پران، مگر کانٛہہ دیٖنٕچ تعلیٖم دِنہٕ خٲطرٕ چھُنہٕ تیارٕے۔ پننٮ۪ن بچن پرنہٕ خٲطرٕ چھُنہٕ کانٛہہ تیارٕے۔ اوے علمدار فرماوان، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پننُے پان۔ دپان، مےٚ ییٚلہِ کلمہٕ پوٚر، مےٚ دوٚپ پانہٕ میانیو، یہِ کلمہٕ کیٛاہ چھُے ژےٚ ونان؟ یہِ کلمہٕ کۄس تعلیٖم چھُے ژےٚ دِوان؟ یہِ کلمہٕ کیٛاہ واز چھُے ژےٚ پران؟ علمدار فرماوان، ییٚلہِ بہٕ اندر ژاس کلمس، اتہِ وُچھُم رب ذوالجلال فرماوان، أمۍ سٕے کلمہٕ پرن وٲلِس کیٛاہ؟ یا ایھا الذین آمنوا، اے کلمہٕ کلمہٕ پرن والیا، اے ایمان انن والیا، اے خدایس مانن والیا، ولا ونیا چھُے کلام ذاتِ پاک حضرت اللہ۔ کیٛاہ سا کلام؟ رب چھُے فرماوان، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ دوٚپنَے پروردگار عالمینن، بے شک یُس ہا یہِ شراب چھُ۔ کُس؟ یُس وٕنکٮ۪ن ننِوان چھُ یِوان چٮ۪نہٕ، یُس جوان وٕنکٮ۪ن پننٮ۪ن بوٹلن منٛز پکناوان، دپان، مجھے کیا غم ہے، میں تو پیتا ہوں، بہٕ چھُس چٮ۪وان، مےٚ کیٛاہ پریشٲنی چھِ؟ او کلمہٕ پرن والیا، یہِ کوٚرُے حرام ذاتِ پاکہِ حضرتِ۔ اتا فرمووُے تاجدار علیہ السلام، فرمونَے شراب چھُ ام الخبائث۔ کیٛاہ چھُ؟ یعنی یہِ چھِ گۄنہن ہٕنٛز موج۔ ییٚمۍ شراب چیوٚو، أمِس کتہِ چھُ پتہٕ لبنہٕ یِوان، بہٕ تہِ چھا 10 ؤرِش کوٗر کِنہٕ بہٕ تہِ چھُ 20 ؤرِش بٔچی؟ أمِس چھُنہٕ یہِ لبنہٕ یِوان، أمِس کتہِ چھُ یِوان؟ یہِ کتہِ کرِ ہے تٔمِس بٔچی سۭتۍ یہِ آچار؟ یۄس بٔچی درٛایے قرآن پرنہِ، تلاوت کرنہِ، یۄس بٔچی درٛایے اللہ تعالیٰ سُنٛد کلام پرنہِ، کیازِ أمۍ سٕنٛدۍ مٲلۍ اوس نا مولوی صٲبن نِش بوٗزمُت، پنٕنۍ بچہِ پرنٲوِکھ قرآن۔ أمۍ کُس سُہ گۄناہ کرے؟ أمۍ پرنایے پنٕنۍ بچی قرآنِ مجید، مگر دیُتنس نہٕ مُسلمانن پرنہٕ۔ اکھ گوٚو غٲر مُسلم، تٔمۍ سُنٛد اوس نہٕ گِلے۔ بیٛاکھ گوٚو سُہ، ییٚمۍ کیٛاہ پوٚر؟ دیُتنس نہٕ پرنَے۔ موج پرٛاران شامس یی بچی واپس۔ رٲتۍ راتس چھِ موج ودان، کوٚت گٔے میٲنۍ معصوم بچی؟ کیٛاہ خطا اوس تٔمِس میانہِ کورِ؟ کیٛاہ غلطی ٲس تٔمِس میانہِ بچی؟ اما میانیو جوانو، میانیو دوستو تہٕ رفیقو، تُہۍ وٕچھِو درندگی کۭژاہ، تُہۍ وٕچھِو حیوانیت کۭژاہ، تُہۍ وٕچھِو میانہِ جوانا مُسلمانیت کیٛاہ۔ غٲر مُسلم تہِ چھِ اتھ پٮ۪ٹھ ودان۔ مُسلمانن ہٕنٛز چھنہٕ کتھے۔ غٲرو تُج اتھ پٮ۪ٹھ کتھ۔ ہے، یِہوٚے چھا انسان؟ یِہوٚے چھا انسان؟ یِہوٚے چھا مذہب؟ یِہوٚے چھا اسلام؟ یِہوٚے چھا قرآن؟ نہ، نہ۔ قرآنن فرمو، اے ایمان والیا، انما الخمر، بے شک یُس یہِ شراب چھُ، شراب چٮ۪تھ یُس ژٕ مدہوش چھُ گژھان، شراب چٮ۪تھ یُس ژٕ بے حس چھُ گژھان، شراب چٮ۪تھ یُس ژٕ بے خود چھُ گژھان، یا کوٚرُے حرام ذاتِ پاکہِ حضرتِ۔ ژٕ نہ ہٮ۪ککھ نہٕ وۄنۍ امہِ دُکان کِنۍ پٔکِتھ۔ چنہٕ چھنہٕ کتھٕے۔ ژٕ نہ ہٮ۪ککھ نہٕ یہِ بوتل اکہِ دُکان پٮ۪ٹھ بیٚیِس دُکانس تام ترٲوِتھ۔ کارٕبار چھنہٕ۔ یا چھُ یہِ نجاست۔ تمہِ کھۄتہٕ تہِ بدتر۔ رب چھُے فرماوان، کلمہٕ پوٚرُتھ، وۄنۍ کر اتھ کلمس رٲچھ۔ وۄنۍ وٕچھ یہِ کلمہٕ کیٛاہ چھُے ژےٚ ونان، کلمہٕ کیٛاہ چھُے ژےٚ باوان۔ افسوس، مگر اسہِ سمجھو نہٕ یہِ کلمہٕ، سمجھ نہٕ اسہِ کینٛہہ۔ ییٚلہِ اندر ژاو علمدار، دپان، اورٕ میلیو مےٚ یِہوٚے جواب از طرفِ ذاتِ پاکہِ حضرتِ۔ دوٚپُن، پانو، وۄنۍ چھُے ژےٚ ونان پروردگار، یُس یہِ شراب چھُے، یہِ چھُے وۄنۍ نجاست، یہِ چھے حرام کٲم، یہِ چیٚے زِ نہٕ کینٛہہ۔ یُس تہِ نشاور چیٖز چھُے، یہِ کوٚرُے حرام ذاتِ پاکہِ حضرتِ۔ والمیسر۔ رب چھُے دپان، اے کلمہٕ پرن والیا، یُس یہِ زار چھُے۔ کُس؟ زار۔ گوٚو زار تہِ، شراب تہِ، یِم کٔمۍ سٕنٛز کامہِ؟ من عمل الشیطان۔ کٔمۍ سٕنٛز کٲم؟ ییٚمۍ شراب چیوٚو، کٔمۍ سٕنٛز کٲم کٔرٕکھ؟ ییٚمۍ زار گیُنٛد؟ آ، وٕنکٮ۪ن چھُ موبایلن منٛز زار۔ گیمہٕ چھِ ڈاوُن لوڈ یِوان کرنہٕ، تِم ایپہٕ چھِ ڈاوُن لوڈ یِوان کرنہٕ، یِمن پٮ۪ٹھ کیٛاہ چھُ یِوان گِنٛدنہٕ؟ اکاؤنٹس منٛز چھُنہٕ أمِس بِچٲرِس تران فِکری، یہِ کپٲرۍ چھُ خٲلی گژھان۔ رۄپیہِ رۄپیہِ چھُ یہِ سورُے اکاؤنٹ ژھٕنان برباد کٔرِتھ۔ کتھ پٮ۪ٹھ؟ زارس پٮ۪ٹھ۔ رب چھُے دپان، "والمیسر والانصاب۔" دوٚپنَے بت پرستی، یعنی خدایس ورٲے بیٚیہِ کٲنٛسہِ عبادت کرٕنۍ۔ یہِ کیٛاہ چھُے؟ شیطان سٕنٛز عمل۔ والازلام۔ دوٚپنَے پانہٕ ؤنۍ یُس تُہۍ شرط چھِو نا لگاوان۔ کیٛاہ؟ شرط۔ کانٛہہ چھُ کوتر 10 رچھان، پتہٕ چھُ دپان بیٚیِس، "تَلہ ترٛاوُن پنُن کوتُر، وَلہ بہٕ وٕچھِ میون کھسیا ہیوٚر کِنہٕ چون کھسہِ ہیوٚر۔" لگاو شرط۔ کیرم بورڈ لوگُکھ گِنٛدُن، لگاو شرط۔ میچ لوگُکھ منٛز باگ، لگاو شرط۔ یہِ شرط آو کیٛاہ کرنہٕ؟ حرام۔ یِم کیٛاہ فرمو اللہ تعالیٰ ہن؟ من عمل الشیطان۔ یِم سارے کامہِ چھو کٔمۍ سٕنٛز؟ شیطان سٕنٛز کٲم۔ وۄنۍ کیٛاہ کرو؟ اللہ تعالیٰ فرماوان، فاجتنبوہ، تُہۍ کٔرِو یِمو کامیو نِش کیٛاہ؟ پرہیز، اجتناب۔ لعلکم تفلحون۔ رب چھُے دپان تاکہِ ژٕ گژھکھ کامیاب۔ یعنی اگر کٲنٛسہِ شراب چیوٚو، رب چھُس دپان میٲنِس ذاتس منٛز پیٚیہِ نہٕ فرق کینٛہہ، بہٕ چھُسے تیٚلہِ تہِ رب العالمین۔ کٲنٛسہِ اگر ثواب کٔرۍ، رب چھُے دپان بہٕ چھُسے تیٚلہِ تہِ رب العالمین۔ میانہِ خدایا، تیٚلہِ کیٛاہ؟ دوٚپُن، لعلکم تفلحون، بہٕ چھُسے امہِ موٗجوٗب ونان تاکہِ ژٕ گژھکھ کامیاب تہٕ کامران، تاکہِ ژےٚ میلی کامیٲبی۔ ہیا متا کر تہٕ پننٮ۪ن یِمن پونٛسن پٮ۪ٹھ ناز، متا کر تہٕ پننِس دُنیاہس پٮ۪ٹھ ناز، متا کر تہٕ یتھ دُنیہٕچ زندگی پٮ۪ٹھ ناز۔ اللہ تعالیٰ چھُے فرماوان، وما الحیاۃ الدنیا الا لعب ولہو وللدار الآخرۃ خیر للذین یتقون افلا تعقلون۔ رب چھُے دپان، یُس یہِ دُنیا چھُے، یہِ چھُے گِنٛدن تماشا، مت کر تہٕ یتھ تماشس سۭتۍ محبت۔ یہِ نہ چھُے نہٕ روزوُن یہِ دُنیا۔ اذا زلزلت الارض زلزالہا۔ رب چھُے دپان، ییٚمہِ دۄہ بہٕ یہِ نژناوان، ییٚمہِ دۄہ بہٕ یہِ پاش پاش کران یہِ زٔمیٖن۔ اللہ بیٚیہِ جایہِ فرمونَے، اذا السماء انفطرت، ییٚمہِ دۄہ بہٕ آسمان تہِ پھاٹناوان، ییٚمہِ دۄہ بہٕ آسمان تہِ ریزہ ریز کرناوان۔ وَإِذَا الْكَوَاكِبُ انتَثَرَتْ، ییٚمہِ دۄہ بہٕ آسمان پٮ۪ٹھ تارک بۄن والکھ، ییٚمہِ دۄہ بہٕ آسمان پٮ۪ٹھ تارک زٔمیٖنس پٮ۪ٹھ والکھ۔ امہِ پتہٕ کرن رب ذوالجلال بیان، وَإِذَا الْبِحَارُ فُجِّرَتْ، ییٚمہِ دۄہ بہٕ سمندر پننہِ موجہِ منٛز نٮ۪بر کڑن۔ بہٕ دپس، اے سمندر، نیر سا پننہِ حرکت منٛز نٮ۪بر۔ دپان، یہِ نیرِ پننہِ حرکت منٛز نٮ۪بر تہٕ سورُے دُنیا گژھِ آبٕے آب۔ یِم ژٕ پہاڑ چھُکھ وٕچھان، اللہ تعالیٰ فرماوان، دپان، یِم آسن نژان یِتھ پٲٹھۍ پھمب چھُنہ نژان ہوہَس منٛز، یِم پہاڑ آسن یِتھے پٲٹھۍ ہوہَس منٛز نژان، ہوہَس منٛز نژان۔ وَإِذَا الْقُبُورُ بُعْثِرَتْ، مرن سٲری، انتقال کرن سٲری۔ ییٚلہِ سٲری مرن، امہِ پتہٕ دی رۄب اجازت یِمن قبرن، اے قبرو، دِیِو میون امانت، کھوٗلِو پننہِ قبرٕ، گٔژھِو چاک۔ دپان، یِم قبرٕ یِن پانے کیٛاہ؟ مژراونہٕ۔ انسان نیرن یِمو قبرو منٛز، یُس تہِ موٗدمُت آسہِ جاندار، یہِ نیرِ امہِ قبرِ منٛز نٮ۪بر۔ ییٚلہِ یہِ نٮ۪بر نیرِ، اللہ تعالیٰ فرمایس، رۄب چھُ قرآنِ مجیدس منٛز فرماوان، أمِس کرِ رۄب، علمت نفس ما قدمت وأخرت۔ تلہ مےٚ وَن، یورٕ کیٛاہ اوٚنُتھ؟ سوال گژھِ أمِس، وَن سا، سوال گژھِ، وَن سا، یورٕ کیٛاہ اوٚنُتھ؟ علمت نفس ما قدمت وأخرت۔ تتہِ کیٛاہ ترٛووُتھ؟ ییٚتہِ پٮ۪ٹھ ژٕ آکھ، تتہِ کیٛاہ ترٛووُتھ؟ یعنی دُنیا۔ یورے آکھ، یورٕ کیٛاہ اوٚنُتھ؟ یہِ دَپہِ، میانہِ خۄدایا، یہِ کُس دۄہ؟ رۄب دَپٮ۪س، یِہوٚے گوٚو قیامتُک دۄہ۔ یِہوٚے گوٚو روزِ محشرُک دۄہ، ییٚمہِ دۄہُک مےٚ ژےٚ وعدٕ اوسُے کوٚرمُت، مگر ژےٚ ما اوسُے خیال، ژےٚ ما ٲسٕے پتہ۔ یہِ چھُ ظٲہرا اَپزُے نانا، یا چھُے کلام ذاتِ پاکہِ حضرتِ۔ علمت نفس ما قدمت وأخرت۔ اے پانو تلا مےٚ وَن یور کیٛاہ اوٚنُتھ، تَتہِ کیٛاہ ترٛووُتھ۔ تَوَے شٲعر وَنان، عمر سورے یم گۄناہ کری، کٔرۍ سیاہ موے، وۄنۍ چھۄتیو کتھ جوٲنی گٔے تبٲہی، یا الہی عفو ستر کٔرزِ مجرمن ییٚلہِ مۄہر چانٹٮ۪ن پٮ۪ٹھ کرٕ۔ قرآن مجیدن کوٚر بیان، الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ دپان، ییٚمہِ دۄہ گۄناہ گارن مۄہر کرِ پروردگار چانٹٮ۪ن پٮ۪ٹھ۔ کُمار صٲبا، ییٚلہِ چونٛٹھ بنٛد کرِ رۄبِ ذوالجلال، یتھ زبٲنۍ یی نہٕ وۄنۍ اجازت کلام کرنُک کینٛہہ۔ اما یہِ دپہِ پروردگار أمِس، دپہِ، وَن سا گۄناہ کٔرۍ ما کٔرِتھ، وَن نماز پٔرتھا، وَن میٲنۍ نافرمٲنی ما کٔرِتھ۔ اما یہِ کرِ ہا پانہٕ کلام، مگر اتھ زبانہِ آسہِ کیٛاہ؟ الیوم نختم علی افواہہم، سورہ یاسینس منٛز اللہ تعالیٰ فرماوان، یتھ چانٹٮ۪ن یی کیٛاہ کرنہٕ؟ تیٚلہِ کُس کرِ کلام؟ وتکلمنا ایدیہم، اللہ تعالیٰ فرماوان، چٲنۍ یِم اتھٕ کرن پانے کلام۔ ییٚلہِ اتھٕ کلام کرن، خدا نخواستہ، اللہ بچائے، اگر انہوں نے کبھی گناہ کیا ہوگا، توبہ پھر نہیں کی، پھر آپ توبے کے بغیر مر گئے، بتاؤ اللہ کے دربار میں کیا جواب دیں گے؟ ییٚلہِ کھڑا گژھِ، دَپہِ، میانہِ رۄبا، بہٕ اوسُس نہٕ یژھان گۄناہ کرُن کینٛہہ، مگر أمۍ کرنوونس۔ بہٕ اوسُے نہٕ یژھان رِشوت رٹُن کینٛہہ، مگر بہٕ اوسُس نہٕ یژھان سوٗد کھیوٚن کینٛہہ، أمۍ۔ یہِ دی گوٲہی۔ اگر أمۍ گوٲہی دِژ مےٚ خلاف، ییٚلہِ گواہ چھُ گژھان اِنسانس خلاف ججس نِش، أمِس کیٛاہ چھُ جج لیکھان؟ چھُنہ لیکھان؟ ییٚمہِ قٕسمُک أمِس کیٛاہ آسہِ، جُرُم آسہِ، تَمی حساب چھُ أمِس کیٛاہ یِوان دِنہٕ؟ یہِ اَتھٕ کَرِ کلام۔ اگر أمۍ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، کٲنٛسہِ سۭتۍ ناجٲیِز کوٚرمُت آسہِ، گویا یہِ اَتھٕ کَرِ پانَے کَتھٕ، أمۍ حض کوٚرنَے ناجٲیِز، اَمہِ حسابُک یی أمِس کیٛاہ دِنہٕ؟ سزا دِنہٕ۔ وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ رب دپان، نۄم کھۄر دِن گوٲہی چٲنِس بارس منٛز، یہِ ژےٚ دُنیاہس منٛز کیٛاہ آسہِ کوٚرمُت آسہِ۔ اگر یہِ خلاف گوٚو، تیٚلہِ چھَنہٕ بچنٕچ بات۔ حضرت عائشہ صدیقہ رضی اللہ عنہا آیہِ حضرت رسول تاجدار، عرض کوٚرنَس، دوٚپنَس، میانہِ نبی علیہ السلام، دوٚپنَس، دَپان قیامت کہِ دۄہ آسَن مرد تہِ عُریانَے، خاتوٗن تہِ آسَن۔ تاجدارن فرمووُس، آ، اے عائشہ، سٲری آسَن عُریانَے۔ عام اِنسان آسَن سٲری۔ عائشہ ؤژھٕس۔ دوٚپُن، میانہِ نبی، سُہ ووٚن مےٚ، تَتہِ ما یی شرم؟ حیا ما یی؟ حضور ووٚتھُس واپس، دوٚپُن، عائشہ، تَتہِ آسہِ نہٕ أچھ تُلنَس سُم کٲنٛسہِ مۄہلت، شرمہِ ہِش چھَنہٕ۔ کانٛہہ دَپہِ ہا، بہٕ تُلہٕ ہا أچھ تھوٚد۔ تَتہِ آسَن سٲری النفسی، النفسی۔ علمدار کران بیان، دَپان، رٕتٮ۪ن رٕتٮ۪ن الہیدٕ ژارن، تھر چھم لگما گۄناہ گارن سۭتی۔ دوٚپنَس، میانہِ پیٖرٕ زُو ووٚنمَے، گاش ووٚنمَے، ژٕ چھُکھ رٲتۍ راتس جاے نمازِ پٮ۪ٹھ عبادت کران ربِ ذوالجلال سٕنٛز۔ ژےٚ چھُے نبی تاجدارن فرمومُت، قیامت کہِ دۄہ آسہِ جماعت اکھ، نہ آسن تِم انبیاء تہٕ نہ آسن تِم شہداء، مگر تِم آسن تھدٮ۪ن مقامن پٮ۪ٹھ۔ تِمن کرِ اللہ تعالیٰ قیامت کہِ دۄہ تھوٚد مقام عطا۔ ٹاٹھۍ نبیَس کوٚرُکھ عرض، اے ٹاٹھۍ نبی، تخبرنا، اسہِ دِیِو نا تِمن لُکن ہٕنٛز خبر۔ حضوٗرو فرمونکھ، تِم آسن تِم، ییٚلہِ تِم کٲنٛسہِ سۭتۍ محبت آسن کران، تِم آسن کران از طرفِ ذاتِ پاکِ حضرت۔ تِم آسن قیامت کہِ دۄہ نورانی تختن پٮ۪ٹھ، تِمن آسہِ نورانی تاج، تِمن آسہِ نورانی روے۔ عرض آو کرنہٕ، ٹاٹھۍ نبی، تِم کم آسن؟ حضوٗرو کٔر قرآنِ مجیدٕچ آیت تلاوت، فرمونکھ، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ تِم آسن اولیاء، تِم آسن خداے سٕنٛدۍ ٹٲٹھۍ، تِم آسن خداے سٕنٛدۍ مقرب بندٕ، یِمن نہٕ تمہِ دۄہ کٕہٕنۍ خوف آسہِ، یِمن نہٕ تمہِ دۄہ کٕہٕنۍ غم آسہِ۔ دوٚپُن، میانہِ پیٖرٕ زُو ووٚنمَے، ژٕ تہِ تِمن ولیے کاملینن منٛز شٲمِل چھُکھ۔ ژےٚ کیازِ تُلُتھ قلم تہٕ کاغذ؟ کیازِ لیوٚکھُتھ تھر چھم لگما گۄناہ گارن سۭتی؟ دوٚپُن، یہِ چھِ ندامت، یہِ نہ چھُنہٕ میونُے یوت کلام۔ اتہِ وُچھُم صدیق اکبر تی ونان۔ نبی تاجدارس نِش آیہِ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ دوٚپنس، ٹاٹھۍ نبی زُو ووٚنمَے، مےٚ حض چھُ عرض۔ دوٚپُن، عائشہ، کیٛاہ دلیل؟ دوٚپُن، مےٚ وَن تہٕ حض، یِمن آسمان کٮ۪ن تارکن برابر چھا کٲنٛسہِ نیکی؟ دوٚپُن، عائشہ، آ چھنا۔ دوٚپنس، کٔمِس حض؟ میانہِ محبوب علیہ السلام۔ دوٚپُن، حضرت فاروق اعظمس رضی اللہ تعالیٰ۔ عائشہن ترٛوو سرِ مبارک بۄن کُن، یہِ لٔج ودنہِ۔ تاجدارن فرمون، عائشہ، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپُن، محبوب میانہِ زُو ووٚنمَے حض، تۄہہِ حض فرموو حضرت فاروق اعظم۔ بہٕ حض چھَس دَپان، میون باب کوٚت گوٚو میانہِ تاجدار؟ کیٛاہ میٲنِس بابس چھنا آسمان کٮ۪ن تارکن برابر نیکی؟ نہ، عائشہ، مےٚ دوٚپ، فاروق اعظمس چھِ سارے نیکی آسمان کٮ۪ن تارکن برابر، چٲنِس بابس چھِ اکٲے نیکی آسمان کٮ۪ن تارکن برابر۔ علماء کرن بیان، دپان، یہِ نیکی چھِ غارِ ثورٕچ نیکی۔ ییٚلہِ نبی تاجدار ہجرت چہِ رٲژ منٛز درٛاے، اتی گٔے صدیق اکبرس، یار میانہِ وۄتھ سا، نیرُن چھُ، مکہ چھُ ترٛاوُن۔ صدیق ونہِ حض، میانہِ نبی زُو حض وندے، مےٚ عیال چھُ ییٚتھۍ، مےٚ پراپرٹی چھِ ییٚتھۍ، مےٚ زٔمیٖن چھُ ییٚتہِ، أسۍ کوٚت حض گژھو یا رسول اللہ؟ یہِ سوال کوٚر نہٕ صدیقن۔ دوٚپُن، میانہِ نبی، تُہۍ پٔکِو برونٛٹھ برونٛٹھ، چون یار پکہِ ژےٚ پتہٕ پتہٕ۔ پتہٕ پتہٕ چھُ پکان صدیق اکبر نبی تاجدار علیہ السلامس، مگر گٔے چھُس دٔچھُن یِوان، گٔے چھُس کھووُر یِوان، گٔے چھُس پٔتۍ کِنۍ یِوان تہٕ گٔے چھُس برونٛٹھ۔ تاجدار ووٚتھُس، میانہِ صدیق، یہِ کیٛاہ چھُکھ کران؟ ژٕ کیٛازِ نہٕ سیوٚد پکان؟ دوٚپُن، محبوب میانہِ زُو ووٚنمَے حض، ییٚلہِ بہٕ برونٛٹھ کِنۍ چھُس آسان، اَتہِ چھُم خیال یِوان، خبر دُشمن ما کَرِ پٔتۍ کِنۍ حملہٕ، تیٖر ما لایہِ، تلوارِ ہُنٛد دب ما لایہِ۔ بہٕ چھُس دَپان، یہِ گوٚژھ نہٕ میٲنِس تاجدارس پیوٚن، یہِ گوٚژھ نبی سٕنٛدِس غلامس تہٕ یارس لگُن، میٲنِس تاجدارس گوٚژھ نہٕ مویس تہِ خدشہٕ گژھُن۔ اتہِ چھُم خیال گژھان خبر دٔچھِنۍ ما یی، اتہِ چھُم خیال گژھان خبر کھووٕرۍ ما یی۔ یوٗت محبت چھُ کران صدیق اکبر نبی تاجدارس۔ دپان، میانہِ نبی زُو ووٚنمَے، مےٚ نہ حض گٔژھ نہٕ کانٛہہ کٲم آسٕنۍ۔ دپان، تیٚلہِ کیٛاہ کرہکھ میانہِ یارٕ؟ دپان، بہٕ حض وٕچھِ ہا دۄہس راتس تھلہِ تھلہِ والضحیٰ رویس۔ بہٕ کرٕ ہا صرف چانہِ والضحیٰ رویِچ زیارت۔ دپان، أمِس چھِ اکٲے نیکی تارکن برابر۔ ییٚمِس اکٲے نیکی آسمان کٮ۪ن تارکن برابر آسہِ، أمِس کیٛاہ غم؟ مگر دپان، صدیق اکبر رضی اللہ عنہ درٛاے اکہِ دۄہ نٮ۪بر حجرے مبارکہٕ منٛزٕ پننہِ۔ أمۍ وُچھ کُلِس پٮ۪ٹھ کھٮ۪وان جانور پھل۔ کیٛاہ وُچھُن؟ کُلِس پٮ۪ٹھ وُچھُن جانور کھٮ۪وان پھل۔ کرٛٮ۪کھ ژٔجِس نیٖرِتھ، دوٚپُن، واے میانہِ خۄدایہِ، بہٕ کیٛازِ زایَس پننہِ ماجہِ؟ صدیق اکبر دپان، واے میانہِ ربہٕ، بہٕ کیٛازِ زایَس پننہِ ماجہِ؟ بہٕ آسہٕ ہا یِہوٚے پھل۔ مےٚ کھیٚیہِ ہا جانور، قیامت کہِ دۄہ آسہِ ہا نہٕ حساب۔ ییٚمِس ییٖژاہ بٔڑ نیکی، ییٚمِس ییٖژاہ عملہٕ، ییٚمِس یوٗت تھوٚد مقام، یہِ دَپان، بہٕ ہسا یہِ پھل، مےٚ کھیٚیہِ ہا جانور، مےٚ آسہِ ہا نہٕ حسابٕے۔ یِمن ڈر کمیُک؟ حسابُک۔ یِم ودان، اَسہِ گوٚژھ اللہ تعالیٰ یَلَے ترٛاوُن وۄنۍ قیامت کہِ دۄہ۔ یِمن چھُ یوٗت خوف۔ فاروق اعظم سٕنٛز حالت، یہِ چھُ دۄہس کران حکوٗمت، شام ییٚلہِ واتان اوس، یہِ اوس دَپان پننِس رویس کیٛاہ؟ پردٕ حض، نقاب۔ پتہٕ کیٛاہ اوس کران؟ پتہٕ اوس دِوان مدیٖنہٕ چٮ۪ن گٔلین کیٛاہ؟ گشت۔ کانٛہہ ما چھُ فاقے؟ کانٛہہ ما چھُ نٮ۪تھٕ نوٚن؟ کٲنٛسہِ ما چھُنہٕ غذہٕے؟ اَکہِ دۄہ درٛاو پنُن غلام تُلُن اسلم سۭتۍ رضی اللہ تعالیٰ عنہ۔ أکِس جایہِ وٲتۍ، اَتہِ وٕچھُکھ ودنٕچ گژھان آواز۔ اَتہِ وٕچھُکھ بچن ہٕنٛز ودنٕچ گژھان۔ امیر المومنینن دوٚپ پننِس غلامس، دوٚپنس، "یپٲرۍ ہا چھِ گژھان ودنٕچ آواز، تُلہ نظر دِمو، أسۍ وٕچھو اورٕ کیٛاہ دٔلیٖل۔" دَپان ییٚلہِ نزدیٖک وٲتۍ، اَتہِ وٕچھُکھ موجا اکھ پننٮ۪ن بچن دِوان پٮ۪ٹھٕ تھپھ تھپھ، یِمن ساوان، مگر یِمن نہٕ نِندٕر یِوان۔ فاروق اعظم گوٚژھ نزدیٖک، دوٚپنس، "اے خاتوٗن، کیٛازِ چھَکھ یِم بچہٕ ودناوان؟ یِمن دیٖزِ ہا غذا، یِمن پیٚیہِ ہا۔" یہِ ؤژھٕس واپس، دوٚپنس، "اے جوان، بہٕ کیٛاہ غذا دِمکھ؟" دوٚپنس، "یہِ ژٕ تیار چھَکھ کران۔" دوٚپنس، "تُہۍ دِیِو پانے نظر، بہٕ کیٛاہ چھَس تیار کران۔" فاروق اعظم ییٚلہِ نزدیٖک گوٚو، أمۍ تُل ڈَکنہٕ تھوٚد۔ اَتہِ وٕچھِن یہِ موج کَنٮ۪ن دِوان پاکھ۔ کَمن؟ کَنہِ گرٛٮ۪کناوان۔ دوٚپنس، "یہِ کیٛاہ چھَکھ کَنہِ گرٛٮ۪کناوان؟" دوٚپنس، "از گٔے زٕ دۄہ مےٚ پننٮ۪ن بچن تسلی دِوان۔ گوٚبرو، وُنہِ گژھِو تیار، مگر از چھنہٕ یِمن نِندرٕے پٮ۪وان۔ یِمن گٔے زٕ دۄہ پتھ کُن فاقے۔ کاش کہِ میون پیغمبر جناب محمد رسول اللہ وٕنکٮ۪ن کائناتس منٛز آسہِ ہے، اسہِ غریٖبن ما لگہِ ہا فاقہٕ۔ سُہ اوس غریٖبن، مسکیٖنن، محتاجن، یتیٖمن کھیاوناوان تہٕ چاوناوان۔ یہِ ؤژھ أمِس أتھۍ سۭتۍ۔ دوٚپنس، بہٕ گژھٕ فاروق اعظمس قیامت کہِ دۄہ نبی پاکس برونٛٹھ کنہِ کھڑا۔ بہٕ ترٛاوس گریبانس تھپھ، بہٕ دپس، تاجدار، یُس ژےٚ پتھ کُن امیر المومنینس ترٛووتھن، سُہ نہ حض اوسُے نہٕ اسہِ غریٖبن واتان کینٛہہ۔ سُہ آسہِ وٕنکٮ۪ن پلنگس پٮ۪ٹھ آرام ترٛٲوِتھ، تٔمِس کتہِ گٔے اسہِ غریٖبن ہٕنٛز فِکر؟ فاروق اعظمن ییٚلہِ یہِ بوٗز، یہِ گوٚو سایڈس، یہِ چھُ تھدِ تھدِ ودان۔ دوٚپُن، خاتوٗن چھِ گٔمٕژ مےٚ ناراض۔ أمۍ دوٚپ پننِس غلامس، دوٚپنس، وَتھ سا نیرو۔ دوٚپنس، کوٚت گژھو؟ دوٚپنس، بیت المال۔ اَتہِ تُجِن جَو بُہٕرۍ پننٮ۪ن شانن پٮ۪ٹھ۔ أمِس ووٚتھ غلام، دوٚپنس، میانہِ امیٖر، زُو ووٚنمَے، شوٗبیا چانٮ۪ن شانن پٮ۪ٹھ بُہٕرۍ تُلٕنۍ؟ دوٚپنس، بوٗزُتھ نا، خاتوٗنۍ ووٚن، بہٕ گژھے تاجدارس برونٛٹھ کنہِ فاروق اعظمس دعوا گیٖر۔ اگر ژٕ میون بار تُلکھ قیامت کہِ دۄہ، تیٚلہِ دِمے یہِ بُہٕرۍ بہٕ ژےٚ اَتھِ۔ یہِ ووٚتھُس واپس، دوٚپنس، میانہِ امیٖر، زُو ووٚنمَے، مےٚ چھُ پنُن گوٚب تہٕ چٲنِس کیٛاہ کرٕ؟ مےٚ دِ معٲفی۔ دوٚپنس، تیٚلہِ پکھ ژھۄپہٕ کٔرِتھ۔ فرماوان درٛاو فاروق اعظم، خاتوٗن نِش ووت، أمِس ترٛٲوٕن یہِ جَو بُہٕرۍ پانس برونٛٹھ کنہِ۔ دوٚپنس، یِمن بچن دِ غذا بنٲوِتھ، یِمن دِ سیُن تیار کٔرِتھ، یِمن دِ ژۄچہِ تیار کٔرِتھ۔ امیر المومنین رضی اللہ تعالیٰ عنہ چھُ أتی پراران، وٕچھان یہِ موج کیٛاہ کرِ، یہِ خاتوٗن کیٛاہ کرِ۔ فرماوان منٛز چھُ یہِ دان گژھان ژھٮ۪تہٕ، یتھ پٮ۪ٹھ یہِ تیار ٲس کران، یہِ چھُ گژھان منٛزٕ۔ یہِ خاتوٗن چھُ یژھان اتھ پھۄکھ دیُن۔ فاروق اعظم چھُس دَپان، ژٕ مہٕ دِ کینٛہہ، بہٕ دِمس پانے۔ بہٕ دِمس پھۄکھ۔ یہِ چھُ سُہ امیر المومنین یُس نصفہٕ دُنیاہس اوس کران حکوٗمت۔ یہِ چھُ دانس دِوان پانے۔ تیار کوٚر أمۍ خاتوٗنہِ غذا، مگر سۭتۍ سۭتۍ چھُس وَنان، فاروق اعظمس آسی نہٕ پیوٚمُت یوکُن خیال، تٔمِس چھے واریاہ ذِمہٕ دٲری۔ تٔمِس امیر المومنینس چھے، آسٮ۪س نہٕ پیوٚمُت خیال، تٔمِس دِ معٲفی۔ یہِ ؤژھٕس واپس، بہٕ دِمس نہٕ معٲفی کینٛہہ۔ اگر نہٕ ژٕ از یپٲرۍ آیکھ، میانٮ۪ن بچن لگہِ ہا حق۔ بیٚیہِ لوٚگ فاروق اعظم ودنہِ۔ غذا گوٚو تیار، یِمو بچو کھیوٚو چیوٚو اصل پٲٹھۍ یتھ بٔرِتھ۔ أمِس دوٚپ پنٕنۍ غلامن، "وۄتھ حظ نیرو، سٲنۍ کٲم مۄکلے۔" دوٚپنس، "نہ، نہ، پہلے اس خاتون سے پوچھنا پڑے گا، ژٕ چھکھا امیر المومنینس بخشان کِنہٕ؟" بیٚیہِ گوٚو فاروق اعظم، بیٚیہِ ووٚننس، "ژٕ چھکھٕ امیر المومنینس بخشان؟" یہِ ؤژھٕس واپس، "بہٕ چھَس نہٕ بخشان کینٛہہ۔" فاروق اعظم گوٚو بیٚیہِ، یہِ چھُ بیٚیہِ وَدان۔ أہٕنٛدِس غلامَس گوٚو نہٕ فاروق اعظم سُنٛد وَدُن۔ نہ، نہ۔ یہِ آو یکدم أمِس خاتوٗنہِ، دوٚپنَس، "اے خاتوٗن، ییٚمِس امیر المومنینس متعلق ژٕ وَنان چھَکھ، بہٕ بخشَس نہٕ کینٛہہ، سُہ آسہِ آرام ترٛٲوِتھ، سُہ آسہِ پلنٛگس پٮ۪ٹھ بِہِتھ، سُہ آسہِ نرم بسترس پٮ۪ٹھ شۄنٛگِتھ۔" دوٚپنَس، "آ، آسہِ نا؟" دوٚپنَس، "سُہ فاروق اعظم گوٚو یِہوٚے، ییٚمۍ شانن پٮ۪ٹھ پانے بوٗرۍ أنۍ، چٲنِس اتھ دربارس، چانہِ اتھ بارگاہہِ منٛز ترٛٲوٕن، چٲنِس یِمن بچن برونٛٹھ کنہِ ترٛٲوٕن۔" دوٚپنَس، "ژٕ کیٛاہ مےٚ ونان؟" امیر المومنین چھُ ودان، أمۍ تُل پننِس رویس پردٕ تھوٚد، أمۍ خاتوٗنہِ پرزنوو، أمِس ووٚتھ ودن ہُے، دوٚپُن، "میانہِ امیر، زُو ووٚنمَے، گاش ووٚنمَے، ژٕ نَے امیر تہٕ ادٕ کُس؟ مےٚ نہ حظ آیُکھ نہٕ پرزناونہٕ کینٛہہ، مےٚ حظ دیٖزِ معٲفی، مےٚ حظ گٔے درگُزر، حظ کٔرزٮ۪م، کلام حظ گٔے تیز۔" نہ، نہ خاتوٗن، ژٕ وَن، یُتھ نہٕ مےٚ تاجدارس برونٛٹھ کنہِ کھڑا گژھکھ، بہٕ کیٛاہ ہٮ۪تھ گژھٕ جناب نبی تاجدار علیہ الصلوۃ والسلامس، یُتھ نہٕ مےٚ ناراض گژھکھ، یُتھ نہٕ مےٚ حضوٗرس برونٛٹھ کنہِ کھڑا گژھکھ، مےٚ وَن، مےٚ چھکھا بخشان کِنہٕ نہٕ؟ ییٚمِس ییٖژاہ بٔڑ سٹیٹس آسہِ، أمِس تاجدارن دُنیاہسٕے منٛز فرمو، ژٕ ہا چھُکھ جنتی انسان۔ ژٕ وٕچھ خوف کوتاہ چھُ خداے سُنٛد، ڈر کوتاہ چھُ رب ذوالجلال سُنٛد۔ اسہِ ہا گٔے دۄہ رات گۄناہ، اسہِ ہا گٔے دۄہ رات گۄناہ گٲری، مگر زانٛہہ چھُنہٕ خداے سٕنٛدِ وتہِ منٛز اسہِ اکھ اوٚش قطرہ تروومُت، زانٛہہ چھُنہٕ تنہٲیی منٛز بیٖٹھمٕتۍ خدایس زارٕ پارٕ کوٚرمُت، ربا سانٮ۪ن غلطین دِ معٲفی۔ کبھی ہم نے ایسا نہیں کیا ہے۔ أسۍ چھِ دَپان، اَکھ چھُس بہٕ، بیٚیہِ چھا کانٛہہ؟ ہے، ییٚتہِ یِمَن بوٚڑ سٹیٹس اوس، تِم چھِ وَدان، تِم چھِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز اوٚش ہاران۔ اَسہِ نَے چھُنہٕ کِہیٖنۍ۔ اَسہِ پَزِ نہ دۄہَس راتَس وَدُن خۄداے سٕنٛدِ بارگاہہِ منٛز، معٲفی منٛگٕنۍ ذاتِ ذوالجلال حضرتِ۔ اوے چھُ علمدار فرماوان، وحی کوٚرُم پننُے پان۔ مےٚ ہا دوٚپ پیٖرا، پیٖر دَپان، مےٚ ہا دوٚپ پانو، ژٕ لُکن چھُکھ درٛامُت واز پرنہِ، گۄڈٕ چھُ یہِ واز پرُن پننِس وجوٗدس۔ ییٚلہِ یہِ وجوٗد صحیح گژھِ، دَپان وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم۔ وۄنۍ دَپان علمدار، وۄنۍ ییٚلہِ بہٕ خۄدا ژھانٛڈنہِ درٛاس، مےٚ دوٚپ، مےٚ دوٚپ، وۄنۍ چھُنہٕ آرام۔ وۄنۍ ٲسۍ یِم شۄنٛگان، مگر تہجد موٗجوٗب۔ کَمہِ موٗجوٗب؟ آ۔ باقٕے ٲسۍ نہٕ یِم سۭتۍ پٲٹھۍ راتَس نِندٕر کران۔ یِم ٲسۍ صُبحَس سُلہِ ؤتھِتھ بیدار گژھان۔ نمازِ فجر کیٛاہ، نمازِ تہجد تہِ ٲسۍ ادا، بلکہِ ٲسۍ نہٕ یِم راتَس پتہٕ کیٛاہ شۄنٛگٲنی۔ یِمنٕے آو وننہٕ، "والذین یبیتون لربہم سجدا وقیاما"۔ یِم چھِ تِم لُکھ، یِم اللہ تعالیٰ سٕنٛزِ وتہِ منٛز پنُن راتھ چھِ گُزاران سجدن منٛز، تہٕ یِم چھِ تِمے لُکھ۔ یِمن لُکن متعلق اللہ تعالیٰ فرماوان، "اولئک هم الوارثون"۔ دوٚپُن، یِم چھِ مےٚ وٲرِث در بنٲومٕتۍ۔ یِم چھِ مےٚ بنٲومٕتۍ کَمِکۍ وٲرِث در؟ "الذین یرثون الفردوس"۔ یِم چھِ مےٚ جنتٕکۍ فردوسٕکۍ وٲرِث در بنٲومٕتۍ۔ یِمن چھُ اختیار دیُتمُت ذاتِ ذوالجلال حضرتِ۔ یِمن چھُ پاور دیُتمُت خدایَن، طاقت دیُتمُت خدایَن۔ کیٛازِ؟ یِمو چھُنہٕ اللہ تعالیٰ ناراض کوٚرمُت۔ ییٚلہِ ژٕ خداے رٲضۍ کرکھ، ییٚلہِ ژٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم رٲضۍ کرکھ، رۄب چھُ پتہٕ یِمنٕے دپان، میانیو نیک بندو، ؤنِو کیٛاہ چھُ کرُن؟ ؤنِو، ییٚمہِ آیہِ تُہۍ ؤنِو، تَمے آیہِ چلایہِ پروردگار۔ ؤنِو تُہۍ کُس چھُ جنتہٕ منٛز کڑُن، جہنمس چھُ ترٛاوُن؟ ؤنِو تُہۍ کُس چھُ جہنمہٕ منٛز کڑُن؟ ؤنِو تُہۍ، تُہۍ ؤنِو۔ کیٛازِ یِمو چھُنا رٲضۍ کوٚرمُت کُس؟ ذاتِ پاکہِ حضرت۔ ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ اللہ تعالیٰ فرماوان، بہٕ کرٕ قیامت کہِ دۄہ گژھن آلو۔ کوٚت گٔے تِم یِمو رٲضۍ کوٚر ذاتِ پاکہِ حضرت؟ یِم دَپان، لبیک، أسۍ حض چھِ حٲضِر۔ ؤلِو گٔژھِو جنتس منٛز دٲخل، یہِ جنت چھُ مےٚ تُہنٛدی خٲطرٕ تیار۔ ؤلِو گٔژھِو میانٮ۪ن نیکوکار بندن منٛز شٲمِل۔ ؤلِو سٲری سٔمِو۔ کیٛازِ یِمو چھُ دُنیاہس منٛز تمہِ آیہِ پنٕنۍ زندگی گُزٲرمٕژ۔ اوے چھُ قرآنِ مجیدس منٛز اللہ رب العزت فرماوان، اتل ما اوحی الیک من الکتاب۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پٔرِو یہِ کِتاب یۄس مےٚ تۄہہِ کُن وحی کٔر، یۄس مےٚ تۄہہِ کُن۔ یہِ کِتاب کٔرِو مُطالعہ۔ اَسہِ چھِ یہِ کِتاب سارنٕے گرن منٛز۔ الحمدللہ۔ سارنٕے چھُ قرآنِ مجیٖد کیٛاہ؟ مگر پرن وٲلۍ چھِنہٕ سٲری۔ پرن وٲلۍ چھِنہٕ أسۍ کینٛہہ۔ أسۍ چھِ وَنان أسۍ چھِ مُسلمان۔ أسۍ چھِ وَنان یہِ کِتاب چھِ اعلیٰ کِتاب۔ مگر یہِ تھوٚو اَسہِ بالایہِ طاق، اَتھ کٔر نہٕ اَسہِ تِلاوت کینٛہہ۔ یہِ قرآن پوٚر نہٕ اَسہِ کینٛہہ۔ قرآن اوس پرنہٕ خٲطرٕ، قرآن اوس مُطالعہ کرنہٕ خٲطرٕ۔ کینٛہہ چیٖز چھِ تِم، یِمن کُن وُچھنُے یوت چھُ عبادت۔ کیٛاہ؟ اتھ منٛز چھُ اکھ، سُہ گوٚو خانہ کعبہ۔ کیٛاہ چھُ؟ نبی تاجدارن فرموو، خانہ کعبس منٛز چھِ 120 رحمژٕ دۄہس گژھان نٲزِل۔ 60 چھِ تِمن یِم کعبس کیٛاہ کرن؟ طواف۔ 40 چھِ تِمن یِم تتہِ کیٛاہ پرن؟ 20 چھِ تِمن یِم ژھوٚرُے کعبس وٕچھنُے یوت۔ تِمن چھُنہٕ کرُن، صرف کیٛاہ وٕچھُن؟ تھلہِ تھلہِ وٕچھُن کعبس، وٕچھُن تہِ چھےٚ عبادتٕے۔ دوٚیِم فرمووُکھ، مٲلِس ماجہِ کُن وٕچھُن چھےٚ عبادت۔ کٔمِس کُن؟ أسۍ کَتہِ چھِ بیٚہوان؟ أسۍ نَے زانوٕے بِہُن مٲلِس ماجہِ نِش۔ اَسہِ چھَنہٕ برابری۔ جوان گوٚو وۄنۍ ہینڈسم، یہِ گوٚو بوٚڑ، أمِس چھُنہٕ وۄنۍ مٲلِس سۭتۍ یِوان کلام کرنس وندے۔ کیٛاہ حض یہِ؟ بہٕ چھُس مٲلۍ سُنٛد کھۄتہٕ تھوٚد گوٚمُت، بہٕ کیٛاہ کرٕ مٲلِس سۭتۍ کلام؟ أمِس چھُنہٕ ہضمٕے گژھان، ہضوٗمٕے چھُنہٕ أمِس گژھان مٲلِس نِش بِہُن۔ تاجدار علیہ السلام فرماوان، أمِس کُن وٕچھنُے چھے کیٛاہ؟ عبادت۔ اما پتہٕ ییٚلہِ ژٕ خدمت أمِس کرکھ، پتہٕ ییٚلہِ ژٕ أمِس بستر تہِ ترٛاوکھ، أمِس ماجہِ، أمِس مٲلِس، پتہٕ ییٚلہِ ژٕ ماجہِ ونکھ، "موجی، ژٕ کڑ پنٕنۍ کھۄر نٮ۪بر، بہٕ چھلے یِم۔" یہِ دپٮ۪س، "کیٛاہ حض یہِ گوٚبرا؟" دپٮ۪س، "تاجدارن چھُ فرمومُت، الجنۃ تحت اقدام الامہات، ماجہِ ہٕنٛدٮ۪ن کھۄرن تلہٕ کنہِ حض چھُ جنت۔" بزرگانِ دیٖنن ییٚلہِ مول تہٕ موج اوس نا ییٚمہِ دُنیا نیران، پتہٕ ٲسۍ تِم ودان۔ تِمن ٲسۍ پنٕنۍ مُریٖدیٖن یِوان، "حضرت، تُہۍ ٲسِو اَسہِ مرنس پٮ۪ٹھ کران تلقیٖن، اتھ پٮ۪ٹھ گژھِ نہٕ ودُن، پانہٕ کیٛازِ چھِو ودان؟" یِم ٲسۍ واپس دِوان جواب، "أسۍ نہ چھِنہٕ امہِ موٗجوٗب ودان کینٛہہ، اَسہِ درٛاے موج، نہ، نہ، تیٚلہِ أسۍ چھِ امہِ موٗجوٗب ودان کہِ جنتُک دروازے گوٚو بنٛد۔" یتھ جنتس أسۍ وٕچھان ٲسۍ، سُہ جنتٕے نیوٗ ذاتِ پاکہِ حضرتِ اللہ۔ یِہوٚے جنت چھُ ناراض أکِس جوانس، یِہوٚے مول چھُ ناراض أکِس جوانس۔ توے چھُ وٕنکیٚنُک جوان در در کی ٹھوکریں کھٮ۪وان۔ یہِ چھُ مولوی صٲبس تٲویٖز ہٮ۪وان کارٕبار خٲطرٕ۔ ژےٚ چھے نہٕ مولوی صٲبس تٲویٖز ہٮ۪نٕچ ضروٗرت؟ نہ، نہ، نہ۔ ژےٚ چھے نہٕ مولوی صٲبس اَتھِ دُعا کرناونٕچ ضروٗرت؟ نہ۔ ژےٚ چھے دُعا کرناونٕچ ضروٗرت اگر ژےٚ گرِ مول تہٕ موج چھُے۔ أمِس دپ، "موجی، دُعا کر میانہِ خٲطرٕ۔ مالیا، دُعا کر میانہِ خٲطرٕ۔ مےٚ گوٚژھ اللہ تعالیٰ رُت روزگار سوزُن۔" سوزی نہٕ خۄدا، بہٕ پرٕ نماز۔ مگر أسۍ چھِنہٕ وننہٕ خٲطرٕ تیار۔ أسۍ چھِنہٕ مول پانس سۭتۍ پکناونہٕ خٲطرٕ تیار۔ اَتی نِمہون کٲنٛسہِ سٕژس نِش، دَپوس، "تَلہٕ حض، أمِس کر میجرمنٹ۔" ییٚمِس بنٲوۍزِ قمیٖض یزار، تُلہون سۭتۍ۔ اتی گژھو بازر، دپوس، "بابا، از ہا گٔیی 3 ؤری یہِ ٹوٗپۍ لاگان، یہِ نا بدلٲوٕتھ نہٕ زانٛہہ۔ رٹھ، یہِ أنۍ مےٚ از بازر مارکیٹ نٔو ٹوٗپۍ۔ دِیِو کلس۔" یہِ تُلہِ نا پنٕنۍ اتھٕ، دپہِ، "خدایا، میٚژے تُلہِ تہٕ سۄن بننس۔" ییٚلہِ یہِ دُعا کرِ أمِس بچس ودان ودان، واقعی بنٮ۪س سۄن، واقعی بنٮ۪س سۄن۔ أمِس ماجہِ تُلہِ ہا زانٛہہ فراک یزار، دَپٮ۪س، "موجی رَٹہِ، اَز أنۍ مےٚ پنٛنہِ چویسہِ پٮ۪ٹھ پَلو۔" نہ، نہ۔ عیٖذ دۄہ چھِ أسۍ اَنان ٹھیلہٕ بٔرۍ بٔرۍ پنٛنٮ۪ن بَچَن، چھِنہ؟ گاڑٮ۪ن منٛز تُلان، مالَن منٛز نِوان۔ مگر یہِ مول تہٕ موج چھِ آسان دارِ پٮ۪ٹھ وٕچھان أمِس بَچَس کۭتیٛاہ ٹھیلہٕ چھِس اَتھَس کٮ۪تھ۔ اَمہِ پَتہٕ چھُ کَڑان، یہِ گوٚو گوٚبرا چانہِ خٲطرٕ، یہِ گوٚو خاندارنہِ، یہِ گوٚو چانہِ خٲطرٕ۔ پَتہٕ چھَس یہِ موج وَنان، "اَتہِ اوس نہ بازرٕ میٛانہِ خٲطرٕ کِہیٖنۍ گوٚبرا؟" پَتہٕ چھَس تیٚلہِ تہِ وَنان، "گژھ رۄب دیٖنے چھاونہٕ، گژھ اللہ تعالیٰ تھٲونے بہار یِمَن بَچَن ہُنٛد۔ ہُنہٕ پریشٲنی، مےٚ کیٛاہ اوٚنُتھ؟ مےٚ کیٛاہ اوٚنُتھ؟" ییٚتہِ چھُ اَز جوان گژھان ہوٹلَس، ہوٹل، تَتہِ کھٮ۪وان 5 مِنٹَن، 10 مِنٹَن۔ پَتہٕ یُس تٔمِس سٔرٕو کَرَن وول چھُنہ آسان، پَتہٕ چھُ چَندٕ منٛز کَڑان تَمہِ آیہِ ٹِپ نہ، دَپان، "یہ لو میری طرف سے 500 روپیہ۔" أمۍ کۭتِس کالَس کوٚر أمِس خدمت؟ 10 مِنٹَن، أڑِس گٲنٛٹَس۔ مگر یہِ ماجہِ أمِس بچپنَس منٛز، ہاے ہاے، پانہٕ اَتھٕ سۭتۍ ٲس وٕچھان، دَپان ٲس، "پیشاب ما چھُن کوٚرمُت؟ اگر کوٚرمُت آسہِ ہن۔" پَتہٕ ٲس پانہٕ شۄنٛگان أدرِس پٮ۪ٹھ، أمِس ٲس ترٛاوان ہۄچھرَس پٮ۪ٹھ۔ مےٚ دوٚپ، "زانٛہہ چھُتا أمِس ماجہِ دوٚپمُت، موجی، یہِ گوٚو رۄپیہِ 1000، یہِ تھاو چَندَس میٛانہِ موٗجوٗب، ژےٚ ما لَگی پانَس ضروٗرت؟" أمِس چھِ مالنہِ پٮ۪ٹھ یِوان کوٗر، وٲروِ پٮ۪ٹھ یِوان کوٗر، دَپان چھَس، "رَٹھ، یہِ دِتُے میٛٲنۍ خانٛدارَن رۄپیہِ 1000، یۄتھُے مےٚ تٔمِس تٔتی ژوٗرِ ژوٗرِ، یہِ تھاو چَندَس، یہِ لَگی ضروٗرت۔" کورِ، نیٚچوۍ نہٕ، نیٚچوۍ۔ کوٗر چھِ ماجہِ کران خدمت ژوٗرِ ژوٗرِ، مٲلِس دِوان ژوٗرِ ژوٗرِ، کیٛازِ یہِ چھےٚ شفیٖق آسان أمِس مٲلِس۔ تَوَے چھِ أمِس مٲلِس کوٗر وِدا کرنہٕ وِزِ چشمو پانے اوٚش ژلان نیٖرِتھ۔ یہِ نہ وَدِ ہا نہٕ، مگر أمِس چھُ پانے ژلان نیٖرِتھ۔ کیٛازِ؟ أمۍ چھِ أمِس آسان تِتھی خٲر کٔرمٕژ۔ یہِ چھِ أمِس خانٛدرٕ پتہٕ تہِ خٲرٕے کران۔ نیٚچوٗ چھُنہٕ أمِس خٲر کرنہٕ خٲطرٕ تیار، الا ماشاء اللہ۔ اگر ہا أکِس نیٚچوِس مول خرابٕے آسہِ، موج خرابٕے آسہِ، تیٚلہِ تہِ چھُے نہٕ شریعت ژےٚ اجازت دِوان أمِس سۭتۍ زیادتی کرنس۔ نہ، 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 قطعاً۔ أمِس دی، اگر یہِ غلط چھُ، أمِس دی سزا پروردگار پانس۔ مگر ژےٚ چھُے شریعت ونان، شریعت چھُے ژےٚ ونان۔ دوٚیِم فرموو تاجدارن، مٲلِس ماجہِ کُن وٕچھُن چھے کیٛاہ؟ ترٛیٚیِم فرموو، قرآنِ مجیدس کُن وٕچھُن چھے عبادت۔ کوکُن؟ وٕچھنُے یوت۔ ییٚلہِ وۄنۍ پرکھ، تیٚلہِ کۭژاہ ثواب؟ ییٚلہِ وۄنۍ مطالعہ کرکھ، تیٚلہِ کوتاہ ثواب؟ فرمووُے رسول تاجدارن صلی اللہ علیہ وسلمن، عن ابی امامہ رضی اللہ تعالی عنہ قال، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، اقرأوا القرآن۔ فرماوان حضرت ابو امامہ رضی اللہ تعالیٰ عنہ، دپان، مےٚ ہسا بوٗز پانہٕ جناب نبی تاجدار علیہ الصلوۃ والسلامس نِش۔ کیٛاہ سا بوٗزُتھ؟ حضورو فرمو، یقول اقرأوا القرآن۔ ییٚمۍ دُنیاہس منٛز کیٛاہ پوٚر؟ قرآن۔ پتہٕ فإنه يأتي يوم القيامة، دپان یی قیامت کہِ دۄہ بُلاونہٕ۔ اما کرٮ۪س کیٛاہ یہِ قرآن؟ یہِ قرآن یی اننہٕ۔ اما یہِ کیٛاہ کرٮ۪س؟ يوم القيامة شفيعا لأصحابه۔ یہِ قرآن کرِ پننِس پرن وٲلِس قیامت کہِ دۄہ سفٲرِش۔ مۄکلایس قرآن مجید، بچاوس قرآن مجید نارِ جہنم کہِ نار نِش۔ ژےٚ تہٕ مےٚ پوٚرُے نہٕ قرآن۔ قبرِ ہٕنٛدِ عذاب نِش کُس کُس چھُ یژھان بچُن؟ سٲری۔ تاجدارن فرمو، شامس ٲسۍزیو شۄنٛگنہٕ برونٛٹھ سورہ یہِ مُلکٕچ کران تلاوت۔ کمِچ؟ 29مہِ سپارِ ہُنٛد گۄڈٕنیُک سورہ یُس چھُ، سورہ مُلک، تَمیُک ٲسۍزیو کران شامَس شۄنٛگنہٕ برونٛٹھ کیٛاہ؟ تِلاوت۔ تاجدارن فرموو، یہِ بچاوِ عذابِ قبرٕ نِش۔ یہِ دیٖوٕ قبرِ ہٕنٛدِ عذاب نِش کیٛاہ؟ نجات۔ یہِ بچاوِ قبرِ ہٕنٛدِ عذاب نِش۔ فرماوان، عن عبد الله بن مسعود رضي الله تعالى عنه يقول: قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله۔ ییٚمۍ قرآن مجید منٛز اکھ حرف پوٚر۔ حضرت عبداللہ بن مسعود رضی اللہ عنہ کران روایت، دپان نبی پاکن فرمو، ییٚمۍ قرآن مجید منٛز اکھ حرف پوٚر، اہن حض، فرمووُن، فله به حسنة، أمِس چھُ پروردگار عالمین دِوان اکہِ نیکی ہُنٛد ثواب، اکھ نیکی چھِ 10 نیکین برابر۔ یعنی اگر اکھ حرف پوٚرُن، أمِس دی پروردگار 10 نیکین ہُنٛد ثواب۔ فرمووُن، لا أقول الف لام میم حرف۔ دوٚپُن، تاجدارن فرموو، بہٕ نہ چھُسو نہٕ تۄہہِ ونان الف لام میم چھُ اکوے حرف، تیٚلہِ کیٛاہ حض تاجدار علیہ السلام؟ فرمووُن، ولكن الف حرف ولام حرف ومیم حرف۔ فرمووُن، الف چھُ الگ حرف، لام چھُ الگ حرف، میم چھُ الگ حرف۔ حضرت عبداللہ بن مسعود رضی اللہ عنہ فرماوان، دپان تاجدارن فرمو، ییٚمۍ قرآن مجید منٛز الف لام تہٕ میم پوٚر، اس نے ایک نہیں، تین حروفوں کو پڑھا ہے، أمِس دی پروردگار عالمین 30 نیکین ہُنٛد ثواب۔ 30 نیکی تُلہِ، 30 نیکی یِن أمِس نامہ اعمالس منٛز لیکھنہٕ۔ مگر ییٚمۍ قرآن مجیدٕچ کیٛاہ کٔر؟ تلاوت کٔر۔ ییٚمۍ قرآن مجید پوٚر، ییٚمۍ قرآن مجید پننِس دِلس اندر محفوظ کوٚر۔ اَسہِ تھوٚو قرآن طاقچس پٮ۪ٹھ، پرنہٕ خٲطرٕ چھِنہٕ تیارٕے۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، اتل ما اوحی من الکتاب، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پٔرِو یہِ کتاب، یۄس کتاب مےٚ تۄہہِ کُن وحی کٔر۔ کیٛازِ؟ اتھ کتابہِ منٛز چھُ ہر کُنہِ چیٖزُک بیان۔ اتھ کتابہِ منٛز چھُ ہر کُنہِ چیٖزُک ذِکر۔ یہِ کتاب چھے ہر کُنہِ چیٖزس پٮ۪ٹھ منحصر۔ اتھ منٛز چھُ ہر کُنیُک بیان، یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ فرمونس؟ واقم الصلاۃ۔ امہِ پتہٕ کٔرِو حض نماز۔ امہِ پتہٕ پٔرِو حض نماز، کٔرِو حض قٲیِم۔ کیٛازِ؟ ان الصلاۃ تنہی عن الفحشاء۔ أسۍ چھِنہٕ حض وَنان سٲری، حضرت مولوی صٲب بیٚیہِ ہے یہِ گٔے اَتھ پٮ۪ٹھ پٔرۍ زیو۔ او، اَتھ کیٛاہ کَرِ پٔرۍ زیو؟ اَتھ چھِ گۄڈٕ پَرٕنۍ کیٛاہ؟ بَچَس دِکھ نہٕ تعلیٖم نٮ۪مازِ ہِنٛز کینٛہہ، مولوی صٲبَس گوٚو پَرُن اصلاحَس پٮ۪ٹھ واز۔ یہِ کَتہِ سُدرِ؟ ییٚلہِ نہٕ نٮ۪مازٕے پٔر، قرآن مجیدُک چھُ حُکُم، تُہۍ پَرنٲیوُکھ پَنٕنۍ بَچہٕ نٮ۪ماز، یِم رُکَن بے حیٲیو نِش پانَے۔ یہِ چھِ چٲنۍ ذِمہٕ دٲری۔ اہن حض، مےٚ پوٚر واز، بہٕ ووٚتھُس تہٕ درٛاوُس۔ صُبحس گٔے فجرٕچ اذان، وۄنۍ کٔمِس چھِ ذِمہٕ دٲری؟ یہِ چھِنہٕ حض مٲلِس؟ اگر یہِ بیدار گوٚو، أمِس چھُ پننِس بچس دِنۍ دروازس دستہٕ، ہے، وۄتھ سا تھوٚد، ہے، وۄنۍ چھےٚ نہٕ شۄنٛگنٕچ وٲرۍ، وۄنۍ کیٛاہ چھُ پرُن؟ گوٚو، وۄنۍ چھُکھ واز خان ژٕ۔ وۄنۍ گژھی اتہِ پٮ۪ٹھ سوال کٔمِس؟ ژےٚ۔ مےٚ چھُ ییٚتٮ۪تھ سوال۔ وَن سا، یہِ ژےٚ لُکن ووٚنُتھ، ژٕ چھُکھا پانہٕ یہِ کران کِنہٕ نہ؟ اتھ چھُ مےٚ سوال۔ وۄنۍ ییٚلہِ ژےٚ بوٗزُتھ، وۄنۍ چھے ژےٚ امہِ پتہٕ ذِمہٕ دٲری، ژٕ بنیوکھ واز خان۔ مےٚ مۄکلے پنٕنۍ ذِمہٕ دٲری۔ توے تاجدار فرمان، کلکم راع و کلکم مسئول عن رعیتہ۔ ہر کٲنٛسہِ گژھِ قیامت کہِ دۄہ پننِس پننِس ونڈس متعلق کیٛاہ سوال؟ مٲلِس گژھِ عیالس متعلق سوال۔ وَن سا، ژٕے صُبحٲے اوسُکھ مٔشیٖد نیران، پننِس عیالس اوسکھا آلو کران کِنہٕ نہٕ؟ اوے تاجدار علیہ السلام فرماوان، مروا اولادکم بالصلاۃ، دِیِو پننٮ۪ن اولادن حُکم نمازن ہُنٛد۔ کر؟ وهم ابناء سبع سنین، ییٚلہِ اولاد گژھنو 7 وُہٕرۍ۔ کٔژ وُہٕرۍ؟ مالٮ۪ن آو وننہٕ، اولادن دِیِو تربیت نمازِ ہٕنٛز۔ کر؟ ییٚلہِ یِم گژھن 7 وُہٕرۍ۔ واضربوهم علیہا وهم ابناء عشر۔ دوٚپنے، ییٚلہِ 10 وُہٕرۍ گژھنے، اگر نہٕ نماز پرنے کینٛہہ، ژٔنٛڈا لٲزٮ۪س، ٹافا لٲزٮ۪س، کمچہِ اگر آسی، کمچہِ دبا لٲزٮ۪س، مگر نمازا۔ کٔمۍ لوے پننِس بچس کمچہِ دب؟ وۄتھ سا نماز پرو۔ یہِ چھُ حُکم جناب محمد رسول اللہ۔ یہِ چھُ تاجدارن کٔرمٕژ تاکیٖد اَتھ پٮ۪ٹھ۔ یہِ چھُ اُلٹہٕ، بچہٕ گوٚو نہٕ سکوٗل کینٛہہ، أمِس لوے۔ ٹھیٖک چھُ، لایُن چھُ، مگر ہُتھ پٮ۪ٹھ تہِ لایُس۔ درسگاہ کیٛازِ گوکھ نہٕ؟ مٔشیٖد کیٛازِ اوسُکھ نہٕ؟ نٮ۪مازِ کیٛازِ اوسُکھ؟ چھُنہ لایُن؟ کِنہٕ نہ لایُن چھُنہٕ؟ بچس اگر پیار کرو، محبت کرو، فرمو تاجدارن، سۭتۍ تھٲیزیو کوڑٕ سۭتۍ۔ کمہِ خٲطرٕ؟ تاکہِ أمِس روزِ امیُک کیٛاہ؟ ییٚلہِ أسۍ اَکہِ لٹہِ أمِس اَمہِ کوڑٕ سۭتۍ لایو، پتہٕ کیٛاہ روزِ أمِس؟ ہٮ۪ن۔ 7 وُہُر بچہٕ کوتاہ چھُ آسان؟ اگر وٕنکٮ۪ن أمِس تربیت کرو، یہِ بنہِ تی، ییٚمِس أمِس کیٛاہ دِکھ۔ پتہٕ ییٚلہِ یہِ جِم تہِ گوٚو، مسل تہِ کھٲڑن، باڈی تہِ بنٲوٕن، مس تہِ زیٹھرووُن، گلٮ۪ن پھۄکھ تہِ کھوٚت۔ پتہٕ ییٚلہِ مٲلِس نِش بِہِو، پتہٕ زن ووٚن مٲلۍ أمِس، دوٚپنس، "نٮ۪مازٕے پٔرۍ زِ، ہُہ چھُ کران ییٚمہِ آیہِ باسٮ۪پن تہٕ ہُہ چھُ مول۔" نا، بہٕ نہ اوسَے نہٕ گوٚبرا تہِ وَنان کینٛہہ وَنان۔ پرہا کَتہِ تہٕ اَصٕل گٔیے۔ کیٛازِ؟ أمِس چھُ بِچٲرِس آسان وۄنۍ تھر۔ یہِ کیٛاہ وۄنۍ وَنہِ أمِس؟ کیٛاہ ہُہ چھُ ہُمۍ سٕنٛدِ کھۄتہٕ ہٹا کٹا بنیومُت وۄنۍ؟ ہاں؟ گوٚو أمِس چھُنہٕ وۄنۍ وٮ۪ژان۔ أمِس کیٛاہ وٮ۪ژِ؟ تَوَے وَنے علمدارن، بدن سۭتۍ مالہِ صحبت تھٲوزِ نہٕ، زن اژکھ تمنٮ۪ن بانن منٛز۔ اس لیے مہ دِیِو پننٮ۪ن بچن تِمن بچن سۭتۍ پکنہٕ کینٛہہ، یِم نہٕ مٔشیٖدن آسن یِوان کینٛہہ، یِم نہٕ درسگاہ آسن گژھان کینٛہہ، یِمن ماحول خراب آسہِ، یِمن وۄتھُن خراب آسہِ، یِمن بِہُن خراب آسہِ، بلکہِ گژھِ بچس دِنۍ تٔمِس سۭتۍ تربیت پکنس، یُس نٮ۪مازٮ۪س پانٛژھ وقت پران آسہِ، یُس مٲلِس ماجہِ ہُنٛد فرما بردار آسہِ، یُس رٕژ رٕژ کتھٕ کران آسہِ۔